دعا رجوع کران عمل رجوع کران استغفار رجوع کران پرات وقت خصوصا تمن دوہن من یمن دون خداین دت مرتب فضیلت فرماون نمبر یتل من کرجو زیاد می یاد یا دوہس من کرجو می زیاد یاد تو معصوم فرمو یا دوہس من یس نوروز دوش فرمو تو ا دوہس من کرون پروردگار عالم یاد پرو نماز کھویوک مومنین اکھ أکِس گٔژھِو سلامہِ تہٕ یعنی اکھ أکِس گٔژھِو مُبارکَس مُبارکَس چھُ بَنان یہِ تہِ آز روزِ عبادت یہِ بَنان روزِ عبادت آز چھُ دُعا آسان یۄس یہِ نٮ۪ماز چھِ نٮ۪مازِ نوروز اکھ چھُ آمُت لیکھنہٕ پَنٛژاہَن ؤرۍیَن ہِنٛدۍ گۄناہِ کبیٖر یِنَس بخشنہٕ پَنٛژاہَن ؤرۍیَن ہِنٛدۍ گۄناہِ کبیٖر یِن صرف ییٚلہِ نہٕ موت أمِس آسہِ حتمی اَتھ ؤرۍیَس منٛز بَجو بَلایو نِش روزِ محفوٗظ آز چھِ پِرٛژھان آ یُس ہے نٮ۪مازِ نوروز کیٛاہ حظ گوٚو نٮ۪مازِ نوروز کیٛاہ گوٚو وۄنۍ کیٛاہ وَنہِ میٖڈیا چھُ کَم واز خٲری چھا کَم ہسا واز خٲری چھا کَم وَنہِ کیٛاہ یہِ کیٛاہ وَنان لُکھ پَتہٕ سٲری ہے یہِ چھُنہ کانٛہہ اِنسانا یُس یِمَن وَنہِ وۄنۍ نہٕ وَنٲنی کانٛہہ کِہیٖنۍ وۄنۍ درٛاو مےٚ یہِ تہِ نہٕ پَتہ ہے نٮ۪مازِ نوروز حظ نٮ۪مازِ نوروز اَگر یِم مرحوٗم اوس ییٚتہِ فرماوان برونٛٹھٕے نٮ۪مازِ نوروز یا رَجب یا شابان پَتہٕ ٲسۍ سٲری ٲسۍ پَتہٕ یِوان تہٕ پَران تِمَن نٮ۪ماز وۄنۍ مۄکلیو سُہ نِظامٕے مۄکلیو وۄنۍ وۄنۍ چھُ بَدلہِ واز بوزُن ہوٚکھ واز بیٚیہِ نہٕ کِہیٖنۍ تہِ تَوَے چھَنہٕ یِمَن لُکَن پَتہٕے ہے نٮ۪مازِ نوروز کیٛاہ چھُ مےٚ چھےٚ پھالوٕنۍ وۄنۍ زٮ۪و بہٕ وَنَے ییٚتٮ۪تھ وۄنۍ نٮ۪مازِ نوروز کَتھ وَنان چھِ ژےٚ چھُے نہ بوٗزمُت ژےٚ چھُکھ دۄہَس راتَس آسان یِم بوزان واز تِمَن دٔپزِ پَرُن بہرحال یہِ دۄہ چھُ اَسہِ اَمے باپَتھ عبادت کٔرِو خۄدایَس تقصیٖراتَن مٔنٛگِو اَفوٗ پَروردِگارَس عامُر زِش مٔنٛگِوُس خۄدا کَرِ تُہُنٛد حاجات روا اِنشاء اللہ بیٚیہِ گژھِ مُبارک یہِ ؤری مومِنَن ہِنٛدِ باپَتھ مُسلمانَن ہِنٛدِ باپَتھ کٔشیٖرِ ہِنٛدٮ۪ن باپَتھ مُبارک گژھِ اِنشاء اللہ خۄدا کَرِ مُبارک پرٛٮ۪تھ بَلایو نِش محفوٗظ روزِ تہٕ پرٛٮ۪تھ کانٛہہ اِنسان پنٛنہِ گَرِ ربنا تقبل منا انک انت السميع العليم